أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم داتو بچو أزيك يس أس أنوان چو سوش ماج هون شاب يس تور مي جامعت هند خطر چو ماج هون شراب يعني ماج هون بعد دوا وجر وجر چو وانان يات ولا أس يات يزن شرارتي أس يات نگاند أس كان يات نحد أس كان أهي چو وانان دای کرس شیتل چو وانان نرم تو شیلس شاب چھو وانا بادواس تو شہد چھو شہد چھو وانا شہل یوس آسے تو فٹی چھو وانا گٹھلے یعنی اس گٹھر چھو وانا اڑ چھو وانا فٹی جات یوس اڑ چھو آت وانا اڑ چھو وانا یور فٹی جتے گٹھر تے اڑ چھو کوت جات تے وانا کوت جتے چھو آت وانا پات کال اس نا ریڈیو تو نا ٹیلی ویجن شُرۍ ٲسۍ کالہٕ کھٮ۪تھ نانہِ برٛونٛہہ کَنہِ دٔلیٖل بوزنہٕ بیٚہان ہیمال دیدِ آسہٕ نِچہِ سٕنٛز ترٛےٚ کورِ سارے شامَے اَگادِ گژھان اَکہِ لَٹہِ ووٚنَکھ تٔمۍ آز وَنو بہٕ تیٚلہِ دٔلیٖل ییٚلہِ تُہۍ اَکھ رُت سوال پِرٛژھِو کوریو مون گۄڈنِچ کورِ پِرٛژھُس آفتابَس کیٛازِ چھُ یوٗت تَژَر دوٚیمہِ کورِ پِرٛژھُس واو کیٛازِ چھُ واولا ترٛیٚیِمہِ کورِ پِرٛژھُس زوٗن کیٛازِ چھِ زوٗن کیٛازِ چھُ شہجار ہیمال دیاد گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش ووٚنَکھ شاباش بوٗزِو سا جواب دَپان پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ یِم ٲسۍ دوٗر کَتھ تانۍ جایہِ زامٕتۍ موج ٲسٕکھ بٕڈیمٕژ تہٕ مول اوسُکھ روٗدمُت خبر کَتہِ اوسُکھ ماتامال اَکہِ دۄہ گٔے تِم ماتامال سالَس تَپ آفتابَن تہٕ واوَن کھیوٚو یَڈٕ بٔرِتھ سال اَما پوٚز زوٗنہِ پیٚیہِ موج یا تٔمۍ کھیوٚو اوٚڑُے تہٕ اوٚڑ تھووُن پھُٹجہِ گَنٛڈ گٔنڈِتھ ماجہِ کیُتھ واپَس یِوان پیٚیہِ آفتابَس تہٕ واوَس اَتھ پھُٹجہِ پٮ۪ٹھ نظر زوٗنہِ ووٚنُکھ پھٕٹِج دِ اَسہِ زوٗنہِ مونَکھ نہٕ کیٚنٛہہ ٲخٕر نیٖہَس تِمو پھٕٹِج اَتھٕ موٗرِتھ گۄڈٕ کَریوکھ تِمو کَریونَکھ زارٕ پارٕ یہِ پھٕٹِج چھا ماجہِ کیُتھ تِمو دوٚپُس مٲج چھِ بٕڈیمٕژ سُہ چھَنہٕ سال کھٮ۪وان أسۍ کھٮ۪مو ماجہِ ہُنٛد ہَن تہِ پانسٕے زوٗنہِ ہیوٚت وَدُن بٕتھِ دِتِن مگر کَرِ ہے کیٛاہ ہٮ۪مو بارنیو مۄکلو ماجہِ ہُنٛد ہَن تہِ کھٮ۪تھ پَتھ کالہِ نہٕ ٲسۍ ریڈیو نہٕ ٲسۍ ٹیلی وِجَن مگر پٔزۍ پٲٹھۍ ٲسۍ گژھان نانہِ بٕڈبَبَس برٛونٛٹھ کَنہِ پَتہٕ ٲسۍ نہٕ تٔمِس وَنان اَسہِ وَن دٔلیٖل یَتھ آز أسۍ تُہۍ وَنان چھُو کہانی ؤنِو مےٚ دٔلیٖل ؤنِو مےٚ پَتہٕ ٲس سُہ دٔلیٖل وَنان أمِس یُس أمِس نانۍ ٲس یِمَن أمِس اوس ناو ہیمال کیٛاہ اوس ناو ہیمال ہیمالہِ آسہٕ کورِ نیٚچوٗ سٕنٛز ترٛےٚ کورِ أمِس آسہٕ نیٚچوٗ سٕنٛز ترٛےٚ کورِ یِم آسہٕ أمِس سُلے شامسٕے گژھان اَگر سَرِ شام گوٚو سُلے شامسٕے آسہٕ أمِس یِم اَگادِ گژھان دَپان آسَس اَسہِ وَن دٔلیٖل اَکہِ لَٹہِ ووٚنَکھ تٔمۍ نانہِ ووٚنَکھ دوٚپنَکھ بہٕ وَنمو تۄہہِ تیٚلہِ دٔلیٖل ییٚلہِ تُہۍ مےٚ گۄڈنٮ۪تھٕے اَکھ رُت اَصٕل سوال پِرٛژھِو گۄڈنِچ کورِ ووٚنَس آفتابَس کیٛازِ چھُ یوٗتاہ تَژَر دوٚیمہِ کورِ ووٚننَس پِرٛژھنَس دوٚپنَس واو کیٛازِ چھُ وولان ترٛیٚیِمہِ کورِ پِرٛژھنَس زوٗن کیٛازِ چھِ شہجار زوٗن کیٛازِ چھُ شہجار ہیمال دیدِ یُس ٲس یُس یِہٕنٛز نانۍ ٲس یہِ گٔے یِتھۍ رٕتۍ سوال اَصٕل سوال بوٗزِتھ سٮ۪ٹھاہ خۄش ووٚنَکھ شاباس بوٗزُم سُہ وَنمو بہٕ تۄہہِ اَمیُک جواب وۄنۍ لٲج ہیمال دیدِ یِمَن دٔلیٖل وَننہِ دَپان پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارَن دوٚپنَکھ پرٛانہِ وقتہٕ اوس یُس آفتاب اوس بیٚیہِ واو ہوا تہٕ یۄس یِم ہسا ٲسۍ بٲے بارٕنۍ تہٕ بیٚنہِ ٲس یِمَن تٔمِس سُہ ٲس زوٗن زوٗن ٲسٕکھ بیٚنہِ موج ٲسٕکھ بٕڈیمٕژ یعنی یُس موج یِہٕنٛز ٲس سۄ ٲس بٕڈیمٕژ مول اوسُکھ روٗدمُت یعنی مول اوسُکھ خبر کَتہِ اوسُکھ ماتامال مےٚ أمِس تہِ چھَنہٕ پَتہٕے ٲسمٕژ ماتامال کَتہِ اوس اَکہِ دۄہ گٔے تِمہٕ ماتامال سالَس یِم گٔے ماتامال سالَس آفتابَن تہٕ واوُن کھیوٚو یَڈٕ بٔرِتھ یِم یِمو دۄیو بٲے بارنیو کھیوٚو یَڈٕ بٔرِتھ اَما پوٚز زوٗنۍ پیٚیہِ موج یاد أمۍ یُس یہِ زوٗن ٲس أمِس پیٚیہِ موج یاد تٔمۍ کھیوٚو اوٚڑُے تہٕ
اوٚڑ تھووُن پھٕٹجہِ گٔنٛڈِتھ یعنی اَتھ گٔٹھرِ گٔنٛڈِتھ ماجہِ کیُتھ، واپَس یِوان پیٚیہِ آفتابَس تہٕ واوَس اَتھ پھٕٹجہِ پٮ۪ٹھ نظر، یعنی واپَس اَمہِ وِزِ پیٚیہِ آفتابَس اَتھ پھٕٹجہِ پٮ۪ٹھ بیٚیہِ أمِس واوَس پیٚیہِ پھٕٹجہِ کُن نظر، زوٗنہِ دوٚپنَکھ زوٗنہِ دوٚپُکھ اَسہِ دِ یہِ پھٕٹِج دِ اَسہِ، زوٗنہِ مونٛنَکھ نہٕ کِہیٖنۍ، أمۍ مون نہٕ یِمَن کِہیٖنۍ، ٲخٕر نی حظ تِمو پھٕٹِج اَتھٕ مٲرِتھ، یعنی یِمو نی حظ اَتھٕ منٛز، اَتھٕ مٲرِتھ گوٚو اَتھٕ منٛز نی حظ، گۄڈٕ کَریو نَکھ تٔمۍ زارٕ پار، یعنی تٔمۍ کَرنَکھ گۄڈٕ زارٕ پار یہِ پھٕٹِج چھا ماجہِ کِژھ، یہِ چھِ مےٚ ماجہِ خٲطرٕ یہِ پھٕٹِج، تِمو دوٚپُس مٲج چھِ بٕڑیمٕژ، یعنی سُہ چھُ بٕڑٕ، سُہ چھَنہٕ سال کھٮ۪وان، تہٕ أسۍ کھٮ۪مو ماجہِ ہُنٛد ہٕنٛز ہَن تہِ پانسٕے، یعنی ماجہِ خٲطرٕ یُس چھُ یہِ کھٮ۪مو أسۍ پانسٕے، زوٗنہِ ہیوٚت وَدُن بٕتھِ دِتِم مگر کَرِ ہے کیٛاہ، یعنی زوٗن یُس ٲس أمۍ ہیوٚت ماجہِ أمۍ ہیوٚت وَدُن ہیوٚتَن، دوٚپُکھ مےٚ چھُ یہِ ماجہِ خٲطرٕ، ہُمو بارنیو مۄکلوو ماجہِ ہٕنٛز ہَن تہِ کھٮ۪تھ، ہُمو بٲے بارنیو مۄکلووُکھ ماجہِ ہُنٛد ہَن تہِ کھٮ۪تھ، آز پَرو أسۍ اوٚتھٕے تامَتھ اِنشاء اللہ رحمٰن، یہِ چھُ بوٚڑٕے پَہَن، باقِیَن پَرو أسۍ صُبحَنَس.